رحمت للعالمین چھُ یِمن ماجن ونان، ماجو، اُمت چو کوریو، غمگیٖن مہ گٔژھِو۔ یِم آسہٕ واپس ونان، لوٚگ ہا سون مول موج بلا یا رسول اللہ صلی اللہ علیہ وسلم، أسۍ نہ حض کرو شکایت رۄب سٕنٛدِس دربارس اندر، أسۍ نہ حض کرو شکایت یا رسول اللہ صلی اللہ علیہ وسلم، سٲنۍ بچہِ اگر فاقے تہِ مرن یا رسول اللہ صلی اللہ علیہ وسلم، أسۍ حض چھِ ژےٚ سادن وٲلۍ، أسۍ حض چھِ ژےٚ سادن واجنہِ یا رسول اللہ صلی اللہ علیہ وسلم۔ امہِ دیٖنہٕ خٲطرٕ چھُ 3 رٮ۪تن روٗدمُت، 3 ؤرین روٗدمُت حضرت رسول کریم صلی اللہ علیہ وسلم شعب ابو طالبس اندر۔ ییٚلہِ نیٚبرِم تاجر ٲسۍ یِوان، مکٕکۍ کٲفِر ٲسۍ یِمن پیشکش کران، أسۍ دِمو تۄہہِ باو اصل، لیکن یِم مسلمان گژھن فاقے آسٕنۍ۔ یِم مسلمان ٲسۍ فاقے آسان۔ اتہِ ٲسۍ مسلمان ماجہِ، یِمن ٲسۍ لۄکٕٹۍ لۄکٕٹۍ شُرۍ آسان سۭتۍ۔ یِم شُرۍ ٲسۍ ودان۔ ییٚلہِ یِمن ماجن ہٕنٛدٮ۪ن وچھن کُن ٲسۍ پنٕنۍ چونٛٹۍ لاگان، اتہِ اوس نہٕ دۄد مہیا گژھان کینٛہہ۔ یِم بچہِ ٲسۍ ودان۔ یہِ آواز ٲس واتان گوشے مبارکن محمد رسول اللہ صلی اللہ علیہ وسلم۔ رحمت للعالمین اوس امامت کرنہٕ خٲطرٕ یِوان۔ دِلہِ مبارک اوس یژھان زیٖٹھ پرناو نماز، زیٖٹھ پرناو نماز، لیکن آواز ٲس یِوان پٔتۍ کِنۍ بچہٕ سٕنٛدِ ودنٕچ آواز۔ بچہٕ سٕنٛدِ ودنٕچ آواز ٲس گوشے مبارکن واتان۔ نماز اوس کران مختصر رحمت للعالمین صلی اللہ علیہ وسلم۔ صحابہ ٲسۍ عرض کران، نہ حض وجہ کیٛاہ، ژھوٚٹ کیٛازِ پرنٲوِو نماز؟ فرمونکھ، گوشے مبارکن وٲژٕم بچہٕ سٕنٛدِ ودنٕچ آواز۔ مےٚ دوٚپ، أمۍ سٕنٛز موج ما گژھِ اَہَنٛدِ ودنہٕ سۭتۍ مُتٲثر؟ اور یِہوٚے بنیو سبب، مختصر کٔر نماز رحمت للعالمین صلی اللہ علیہ وسلم۔ شعب ابو طالبس اندر چھِ یِمن خاتوٗنن یِم بچہِ، یِمن چھُنہٕ دۄدٕے مہیا گژھان، یِم چھِ ودان، یِم چھِ کرٛٮ۪کہٕ دِوان، یِم چھِ بۄچھِ ۂتۍ شُرۍ۔ نبی کریم صلی اللہ علیہ وسلم چھُ ژینان۔ رحمت للعالمین چھُ یِمن ماجن ونان، ماجو، اُمت چو کوریو، غمگیٖن مہ گٔژھِو۔ یِم آسہٕ واپس ونان، لوٚگ ہا سون مول موج بلا یا رسول اللہ صلی اللہ علیہ وسلم، أسۍ نہ حض کرو شکایت رۄب سٕنٛدِس دربارس اندر، أسۍ نہ حض کرو شکایت یا رسول اللہ صلی اللہ علیہ وسلم، سٲنۍ بچہِ اگر فاقے تہِ مرن یا رسول اللہ صلی اللہ علیہ وسلم، أسۍ حض چھِ ژےٚ سادن وٲلۍ، أسۍ حض چھِ ژےٚ سادن واجنہِ یا رسول اللہ صلی اللہ علیہ وسلم۔ امہِ دیٖنہٕ خٲطرٕ چھُ ہیوٚکمُت رسول کریٖمن صلی اللہ علیہ وسلمن۔ یتھ ونن وٲلۍ ووٚن، دوٚپُن، تمہِ دیٖنہٕ کھۄتہٕ چھا خالدہ کانٛہہ بیٛاکھ دیٖنا تھوٚد؟ تمہِ دیٖنہٕ کھۄتہٕ چھا خالدہ بیٛاکھ دیٖنا تھوٚد؟ ییٚمہِ دیٖنہٕ مۄکھ سورُے کرن قربان محمد۔